السلام علیکم ورحمۃ اللہ۔ دوستو، امید چھِ سٲری آسن بخیر و عافیت سان، اللہ تعالیٰ تھٲینو سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ لۄکٕٹ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب۔ اتھ چھُ ناوٕے صوت الحق، یعنی حقٕچ آواز۔ انشاءاللہ مُستان چھِ نیت یِہوٚے کہِ أسۍ واتناوو حقٕچ آواز برونٛٹھ۔ ویڈیو اکھ وٕچھ مےٚ نوٚو سوشل میڈیاہس پٮ۪ٹھ کہِ یہِ چھُ گوٚمُت نوٚو رِواج لاگوٗ، نوٚو روٗل چھُ گوٚمُت لاگوٗ۔ یہِ کوٚر اَسہِ پانَے، میٛانیو عزیٖزو، کہِ خانٛدرَن منٛز ییٚلہِ سال چھِ دِوان، آز وٕچھ مےٚ نوٚوُے طریٖقہ کہِ یِم چھِ اَنان اَکھ ماز ژوٚٹ اَکھ بٔڑ، میٛانیو عزیٖزو۔ دوستو، بہٕ ہاوٕ یہِ ویڈیو تہِ تۄہہِ انشاءاللہ مُستان، لیکن اَتھ سۭتۍ سۭتۍ وَنہٕ بہٕ یہِ کَتھ تہِ کہِ یِم رِواج چھِ أسۍ یہِ ہسا یہِ کَڑان پانَے، یہِ گوٚو غریٖبَس ژھُنُن تاوَن، میٛانیو عزیٖزو۔ یہِ گوٚو سیٚدِ سیوٚد غریٖبَس تاوَن ژھُنُن۔ تِمَن یِم أمیٖر چھِ، تِمَن چھُ باسان کہِ أسی ہوت چھِ أمیٖر، میٛانیو عزیٖزو۔ لیکن اللہ تعالیٰ ہَس نِش چھُو جواب دیُن، میٛانیو عزیٖزو۔ یہِ کٲم چھُو تُہۍ یہِ ہسا یہِ کران أکِس مِسکیٖنَس ہاونہٕ خٲطرٕ، أکِس غریٖبَس ہاونہٕ خٲطرٕ، بِچٲرِس ژھٕنان چھُوس تاوَن۔ تہٕ دوستو، یہِ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو، أسۍ کرو اَمہِ پتہٕ کَتھ۔ بہرحال دوستو، وٕچھِو تُہۍ ویڈیو، مےٚ باسان یہِ چھَنہٕ صحیح کٲم کینٛہہ، کیٛازِکہِ یہِ گوٚو غریٖبَس ژھُنُن سیٚدِ سیوٚد تاوَن بِچٲرِس۔ یِم چھِ کَڑان أسۍ نٔے نٔے روٗل، نٔے نٔے رٮ۪واج، یِم چھِ کَڑان پانَے أسۍ، میٛانیو عزیٖزو۔ بہرحال، اگر ویڈیو خۄش لوٚگ، یہِ کٔرۍزیو باقیَن دوستَن تام تہِ شیئر۔ دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔